وٲلۍ اپنی پارٹی والی یِم تِمن سۭتۍ ٲسۍ پکان یور ووت نہ اَسہِ خاص چھِ پارلِمنٹ اِلیکشن أسۍ حظ چھِ اُمید اَسہِ اِنشاء اللہ رحمٰن اسمبلی اِلیکشن أسۍ چھِ پَنٕنٮ۪ن مُلکَن کِس ہدایت دِوان پَنٕنۍ تربیت دِوان اَمہِ خٲطرٕ روٗزِو تیار کہِ اِلیکشن چھِ اَمہِ خٲطرٕ روٗزِو 24 گٲنٛٹہٕ ایویلیبٕل گَرٕ گَرٕ چھِ پھیرُن پَنٕنۍ تیٲری چھِ کَرٕنۍ کیٛازِ وٕنکٮ۪ن چھِ گَرٕ پَتہٕ گَرٕ ہے آز ترٛٲیِو اَسہِ ووٹ آز ترٛٲیِو اَسہِ ووٹ أسۍ کَرو یہِ آبلٔجی وابلٔجی کہِ آز کَل چھِ لُکَن پَتہ پَتھ کَنۍ کیٛاہ چھِ بَنیومُت یہِ آز تام بَنیومُت چھِ لُکَن سۭتۍ وٕنہِ ٲس اَنٛدرٕ کَتھ مقدمیار گاڑِ ہٕنٛزٕے مَلا راتھ اوس اَتہِ پایپَن ہُنٛد مَسلہٕ واریاہ شور کوٚر یِمو واریاہ زیادٕ تہِ کٔر یِمو مگر حَقَس پنٛنِس پٮ۪ٹھ اگر اورٕ آیہِ پایپہٕ لٲن سیوٚد والنہٕ مگر مےٚ چھِنہٕ یِوان سَمٕجھ نظر انداز کیٛازِ آو یہِ گاڑِ ہٕنٛز مال کَرنہٕ سایڈَس یِمَن کیٛازِ پَتہٕ أنۍ اورٕ پایپہٕ بہٕ چھُس ڈی سی صٲبَس رِکویسٹ کَران پٔر زورٕ مہربٲنی کٔرِتھ قدم تُلِو پوٗرٕ طور یِم غریٖب عوامو کٔرِو خیال کیٛازِ یہِ چھُ آز تام دَباونہٕ آمُت یُس نیشنَل کانفرنس پی جی پی پی ڈی پی کٲنٛسہِ ہو نہٕ وٕنیُک تانۍ کینٛہہ 10 ؤری گٔے اَسہِ بی جے پی صوبُک حکوٗمت کَران 10 ؤری مت دِیُن حٲصِل کیٛاہ کوٚرُن اگر نہٕ یِمَن راتھ وۄنۍ آیے یہِ پایپہٕ لون یَتَتھ یہِ کیٛازِ آیہِ رُکاونہٕ یا پرٛنٛگَس منٛز تَتٮ۪تھ تہِ گٔے یِہوٚے نااِنصٲفی اِسلیے چھُس بہٕ زورٕ گُزٲرِش کَران ڈی سی صٲبَس مہربٲنی کٔرِتھ اَمہِ خٲطرٕ تُلِو پی ڈی ڈِپاٹمٮ۪نٛٹَس اَمہِ خٲطرٕ تُلِو قدم مہربٲنی کٔرِتھ یِہٕنٛزِ کٲم واتنٲیِو اَد کیٛازِ خاص وٕنکٮ۪س چھِ تِژھ مسلہٕ وٕنکٮ۪س چھِ ماہِ مُبارک رٮ۪تھ بہٕ چھُس پَتہٕ زورٕ گُزٲرِش کَران یِتھ کٔنۍ آسہِ وٕنکٮ۪س بکار رسول وانی صٲب اِنشاء اللہ رحمٰن پوٗرٕ اُمید اَسہِ اَسہِ آسہِ وزیٖر اعلیٰ سوے أسۍ چھِ لَڑان وٕنکٮ۪نَس أسۍ چھِ پَنٕنۍ پارٹی مضبوٗط بَناوان وٕنکٮ۪ن چھِ اَسہِ تہِ پَنُن مین تُلمُت پَنٕنۍ مِشَن تُجمٕژ أسۍ تہِ پھیرو گَرٕ بَرٕ گَرٕ گَرٕ یَپٲرۍ اَسہِ کانٛہہ پرٛابلِم باسہِ اِنشاء اللہ رحمٰن بہٕ کھٮ۪مہٕ پنٛنِس ڈِپاٹمٮ۪نٛٹَس سۭتۍ کُس تہِ ڈِپاٹمٮ۪نٛٹ آسہِ بہٕ کھٮ۪مہٕ یِمَن سۭتۍ لٔڑِتھ بہٕ کَرٕ زارٕ پارٕ بہٕ کَرٕ محنت یِم غریٖب عوام خٲطرٕ بہٕ چھُس خاص سے خاص ڈی سی صٲبَس شُکُر گُزار یَو نٔتا بٲزی پورہ یہِ ٹرٛانسفارم کوٚر اٮ۪نَوسمٮ۪نٛٹ اَتہِ پول دہ کَرے اَتہِ اٮ۪نَوسمٮ۪نٛٹ کیٛازِ واریاہ پرٛابلِم ٲس اَتہِ یِمو سۭتۍ واتہِ تِتھَے کٔنۍ اِنصاف گاڑِ ہٕنٛز مالا مقدم یار اور پرٛنٛگ باقٕے مےٚ حُکُم مےٚ پہلے آپ کا شُکُر گُزار ہوں کہِ آپ یہاں پے آیے آپ کہِ بدولت سے آپ کے مادم سے مےٚ ہر گَرٕ گَرٕ مےٚ آواز پہنچانا چاہتی ہوں ہر کوٚی مہِلا آیے اور کانگریس پارٹی سۭتۍ جویِن کَرے جیسے آز مقدم یار کے لوگوں نے ہمیں ساتھ دیا خاص کر کہِ مہِلاو نے ساتھ دیا یہ شانہ بہ شانہ ہمارے ساتھ جب بھی میں ان کو بلاتی ہوں جب بھی یہ بلاتے ہم میٹنگ کے لیے آتے ہیں ہم چاہتے ہیں کہ گراؤنڈ لیول پہ محنت ہو ہم چاہتے ہیں کہ گراؤنڈ لیول مضبوط ہو تبھی ہم آگے بڑھ سکتے اور انشاء اللہ کانگریس پارٹی کی مضبوطی انشاء اللہ سوناواری میں سب سے اول ہے۔